ہیلو، السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ ہاں جناب، ٹھیٖک پٲٹھۍ چھِو حظ؟ آ، تنہا بھائی چھُ۔ ہاں جگر۔ کیٛاہ یزت؟ بہٕ چھَس أنٛدرۍ أنٛدرۍ ہٮ۪وان، بہٕ چھَس أنٛدرۍ أنٛدرۍ گٔدۍ گٔمٕژ۔ کیٛاہ مطلب، تٔمۍ سٕنٛدِ وجہ سۭتۍ چھِ ژےٚ گرِکۍ کران یہِ؟ مےٚ نہ چھُنہٕ کانٛہہ خبرٕے۔ ژےٚ چھِ تیٚلہِ اَمہِ حساب گرِکٮ۪ن پَے؟ ہاں؟ گرِکٮ۪ن ٲس ژےٚ اَمہِ حساب تیٚلہِ پَے؟ پَے کیٛاہ؟ مےٚ ٲسۍ 15 دۄہ نِشان۔ ہاں؟ پننہِ ٲس پَے، مےٚ سوٗز نہٕ مانٲنی گرِکۍ۔ ییٚلہِ مےٚ پَتہٕ گرِکیو مون نہٕ، مےٚ ٲسۍ گرِکۍ لایان، مےٚ چھِ ژور ٹیم تہِ کَلَس آمُت۔ ییٚلہِ مےٚ پَتہٕ گرِکیو مون نہٕ، سُہ پھَسیو پَتہٕ بیٚکِس کورِ۔ دوٚپُن، بہٕ کَرٕ أمۍ سۭتۍ۔ پَتہٕ کیٛاہ وَنہٕ ہا بہٕ گرِکٮ۪ن؟ بہٕ ما ہٮ۪کہٕ ہا پَتہٕ گرِکٮ۪ن کِہیٖنۍ۔ اچھا، وۄنۍ چھِ ژےٚ گرِکۍ وَنان، وٕچھ ژےٚ کیٛاہ کوٚرُتھ۔ تِم نہ چھِنہٕ مےٚ وَنان، ژےٚ کیٛاہ کوٚرُتھ۔ باسان چھُنہٕ اِنسانَس۔ خۄدا کَرِ سورُے سہل، تُہۍ مہٕ بامبرِو۔ خۄدا یہِ کَران چھُ، تہِ چھُ کَران جانٕے، مگر وۄنۍ چھُنہٕ اَسہِ تَگان پیٚچھانُن کینٛہہ۔ اگر تۄہہِ گۄڈٕنٮ۪تھٕے آسِہو سوٗنٛچمُت، مےٚ سۭتۍ گژھِ، تیٚلہِ کَرِ ہی نہٕ کانٛہہ۔ أڑۍ چھِنہ وَنان، ہے، ژےٚ ٲسٕے نہ پَے۔ تی چھُنہ۔ تٔمۍ ووٚن مےٚ پَتہٕ ییٚلہِ سُہ بیٚکِس سۭتۍ پھَسیو، دوٚپُن، بہٕ اوسَے ژےٚ سۭتۍ فٕلٲٹ کَران 7 ؤرِیَن۔ گۄڈے پَتہ آسہِ، چھُ مےٚ سۭتۍ فٕلٲٹ کَران، بہٕ ما کَرٕ ہا ییٖژاہ بٔڑ غلطی۔ واے خۄدا، یِمَن بے وفن آسہِ ہے ڈیکَس لیکھِتھ آسان، یِم چھِ بے وفا۔ اچھا، تُہۍ کٔرِو ژھۄپہٕ، کٔرِو تُہۍ ژھۄپہٕ، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل۔ تُہۍ مہٕ کٔرِو نہٕ سُہ یاد، تُہۍ کٔرِو مان ژٕ غمٕے، ؤنِو تُہۍ چھِ مےٚ زِندگی، مطلب أسۍ کٔرِو تُہۍ غمسٕے سۭتۍ محبت۔ اگر سُہ تَگیو نا تۄہہِ، تۄہہِ گژھیو نہٕ، تۄہہِ پیٚیو نہٕ سُہ وُمرِ یادٕے۔ بیٚیہِ چھِ ساروی کھۄتہٕ فٔسٹ ٹایم کٲم کَرٕنۍ، یُس تٔمۍ سُنٛد چیٹ کینٛہہ چھُ فونَس منٛز، سُہ کٔرِو تُہۍ سورُے ڈِلیٖٹ۔ کینٛہہ فوٹو تٔمۍ سٕنٛدۍ چھِ کینٛہہ۔ دِلَس منٛز ما گژھِ مٔشِتھ۔ سُہ چھُنہ، تَمہِ سۭتۍ چھُنہ زیادٕ یاد پٮ۪وان۔ فونَس منٛز گژھِ ڈِلیٖٹ، دِلَس منٛز ما گژھِ۔ بہٕ وَنو نا تۄہہِ، دِلَس منٛز تہِ گژھِ پَتہٕ ڈِلیٖٹ۔ ییٚلہِ تُہۍ ہورٕ کٔرِو ڈِلیٖٹ، ییٚلہِ تۄہہِ وَنو بہٕ اَکھ کَتھ، یُتھُے تۄہہِ مٔشِتھ چھُو ہٮ۪وان گژھُن، تۄہہِ یُتھُے فونَس کُن چھو نظر پٮ۪وان، تۄہہِ آسیو ضروٗری تَتھ کُن نظر پٮ۪وان، چھُ بیٚیہِ پٮ۪وان یاد، نہ؟ اگر اِنسانَس نیٚبٕرۍ کِنۍ زَخٕم لَگان، سُہ چھُ اِنسان ہر کٲنٛسہِ ہاوان۔ أنٛدرِم زَخٕم کَتہِ چھُ ٹھیٖک گژھان؟ تی چھُس نا بہٕ تہِ وَنان، شیٖشہٕ چھُ آسان، اگر لَبہِ پٮ۪ٹھ شیٖشہٕ تھاوو، سُہ پیٚیہِ ؤسۍ، تَتھ گژھِ چوٗر۔ اگر تَتھ وٲٹھ ترٛاوو، کینٛہہ تہِ ترٛاوو، مگر سُہ رُم ما چھِ تَتھ ژَلان؟ سُہ چھُ وُمرِ روزان دَگ۔ مگر وۄنۍ چھُ آسان پَتہٕ پنٛنِس پانَس کیٛاہ، وۄنۍ چھُنہٕ سُہ یاد پاوُن پَتہٕ کینٛہہ۔ اگر تُہۍ کٔرِو یہِ ڈِلیٖٹ، ہُہ وُہ سورُے تٔمۍ سُنٛد، بہٕ وَنو نہٕ تۄہہِ، یہِ ہسا یہِ، أڑۍ چھِ وَنان، ہے، بہٕ گژھٕ، أڑۍ چھِنہ لیکھان، یُتھُے کٲنٛسہِ چھُ آسان برٛیک اَپ گوٚمُت، سُہ چھُ لیکھان تٔمِس، ہے، ژٕ کر لایفہِ منٛز اَصٕل کینٛہہ اَمہِ کھۄتہٕ۔ سُہ کیٛاہ اَصٕل کَرِ؟ ییٚلہِ تٔمِس زِندگی برباد چھِ آسان گٔمٕژ، تہٕ سُہ کیٛاہ اَصٕل کَرِ؟ چھِنہ أڑۍ لیکھان، یُتھُے کٲنٛسہِ برٛیک اَپ چھُ گژھان، ہے، ژٕ بَنی تٔمۍ سٕنٛدِ کھۄتہٕ اَصٕل۔ کانٛہہ چھُنہٕ یہِ سَمجھان، ضروٗرت چھَنہٕ آسان اَصلٕچ۔ ضروٗرت چھِ آسان تٔمۍ سٕنٛدِ، ییٚمہِ سۭتۍ دِلہٕ سان محبت چھِ آسان۔ گۄڈٕ چھُنہ آسان خراب گوٚمُت، پَتہٕ کیٛاہ اَصلَس خراب۔ تی چھُس نا بہٕ تہِ وَنان، أڑۍ چھِنہ وَنان، ہے، ژٕ بَناو پَنٕنۍ لایف۔ لایف کیٛاہ بَناو؟ یہِ لایفٕے چھِ برباد آسان گٔمٕژ، تہٕ لایف کَپٲرۍ بَناو؟ چلو، وۄنۍ چھُ مگر یہِ چھُ آسان، وۄنۍ چھُ اَکھ چیٖز، مگر یہِ خۄدا چھُ کَران، سُہ چھُ کَران جانٕے۔ وٕچھ، تۄہہِ وَنو بہٕ اَکھ کَتھ، وٕنکٮ۪س گوٚو، باسیو تۄہہِ گۄڈٕنٮ۪تھٕے، بہٕ چھُس خۄدا، باسیو توتہِ چھُو تۄہہِ تھوڑا بہت۔ پَگاہ زَن ٲسِو تۄہہِ بَچہِ، پَتہٕ گژھِ ہے تَمہِ وِزِ، تۄہہِ سۭتۍ کوٗتاہ مُشکِل گژھِ ہے تَمہِ وِزِ؟ ہاں؟ وٕچھ، وٕنکٮ۪س چھُ تۄہہِ کَمٕے، سُہ چھُ وَنان، مےٚ چھِنہٕ وٕنکٮ۪س گَرِکۍ کَران سیوٚد کَتھ، تَمہِ وِزِ کِتھ کٲٹھۍ کَرنو تیٚلہِ تۄہہِ گَرِکۍ سیوٚد کَتھ؟ کَتھو تَل تہِ چھُ بیٚیہِ باسان، ییٚلہِ اِنسان کَرِ نا، ییٚلہِ اِنسانَس آسہِ نا پَے لَو کیٛاہ چھُ، کیٛاہ نہٕ چھُ، تٔمِس لَگہِ کَتھوٕے سۭتۍ پَے، یہِ چھا مےٚ سۭتۍ کَران ٹایم پاس، یہِ چھا مےٚ سۭتۍ ٹرٛوٗ لَو کَران۔ یُس مُدرِ کَتھ کَرِ نا، تٔمۍ سُنٛد گژھِ ہمیشہِ آسہِ سَمجھُن، یہِ چھُ مےٚ سۭتۍ ٹایم پاس کَران۔ سُہ اوس نہٕ تَمہِ طریٖقہٕ کینٛہہ ہاوٲنی، بہٕ چھُس ٹایم پاس کران، مےٚ کَتہِ لَگہِ ہا پَے۔ تی سُہ نا وَنان، سُے مٔدرِ کَتھ چھُنا سُے کران، ژےٚ کَتہِ باسی، سُہ ما باسے وۄنۍ جِگر، بہٕ وَنے ژےٚ اَکھ کَتھ، یُس مطلب، ییٚمِس یُس ٹرٛوٗ لَو چھُنا کران، تٔمِس تَگی نہٕ وَنُن یہِ، بہٕ کَرٕ چانہِ موٗجوٗب ہُہ، بہٕ کَرٕ چانہِ موٗجوٗب یہِ۔ سُہ وَنٮ۪س سیوٚد سادٕ پٲٹھۍ بِچور، دَپٮ۪س، ہے، مےٚ نَے چھُ۔ سُہ اوس نہٕ وَنان بہٕ کَرٕ، سُہ اوس کران۔ تی سُے کران اوس، مگر ژےٚ ما توٚرُے تَمہِ وِزِ سمجھ؟ وٕچھ وٕنکیٚس۔ سُہ اوس وَنان بہٕ کَرٕ، اگر سُہ وَنان ہا بہٕ کَرٕ، مےٚ تَرِ ہا سمجھ، مگر سُہ اوس کران۔ چلو، خۄدا کَرِ وۄنۍ سہل۔ خۄداین آسہِ تُہٕنٛدِ خٲطرٕ اَصٕل کینٛہہ کوٚرمُت، تُہۍ مہٕ سوٗنٛچِو وۄنۍ یہِ کینٛہہ۔ مےٚ چھِ وٕچھمٕتۍ حظ تِتھۍ تہِ، خۄداے سُنٛد قسم حظ، یِم نٮ۪ماز چھِنہ پَران، نٮ۪ماز چھِنہ پَران، اَمہِ پَتہٕ کیٛاہ چھِ دُعا وِزِ منٛگان، خۄدایا مےٚ دِ اوٚر زُو، مےٚ دِ ہُہ۔ مےٚ چھِ وٕچھمٕتۍ تِم منٛگان کٲنٛسہِ ہُنٛد ناو، مےٚ سوزُن یہِ، پَتہٕ دِوان تٔمسٕے دھوکہٕ۔ تِتھۍ تہِ چھِ۔ وۄنۍ ما چھُ کٲنٛسہِ ڈٮ۪کَس آسان لیکھِتھ، یہِ چھُ بے وفا؟ مےٚ چھِ اَمہِ موٗجوٗب یوٗٹیوٗب چَنَل تھٲومٕژ۔ کانٛہہ چھُنہ وَنان، "ژےٚ کیٛازِ چھے یوٗٹیوٗب چَنَل؟ ژےٚ چھُے دھوکہٕ گوٚمُت۔" بہٕ چھُس سَمجھان، بیٚیہِ کٲنٛسہِ ہٕنٛز زِندگی گٔژھ نہٕ خراب گژھٕنۍ کِہیٖنۍ۔ مَسا کٔرِوٕے لَو، یہِ خۄدایَن آسہِ لیوٚکھمُت، تی بَنہِ۔ خۄدایَن چھِ ہر کانٛہہ زٕ جورِ بَنایمَژٕ، سُہ ما تھایہِ اِکوَٹَے کُنُے زوٚن۔ أسۍ چھِ وۄنۍ زور کَران پنٛنہِ زِندگی منٛز، ہے نہ، مےٚ گژھِ یِہوٚے گژھُن، یِہوٚے گژھِ مےٚ آسُن۔ خۄدایَس ییٚلہِ نہٕ منظوٗرٕے چھُ آسان تہِ۔ بیٚیہِ چھِ ساروی کھۄتہٕ اَصٕل کٲم، ژٕ کر کٲنٛسہِ سۭتۍ کَتھ زیادٕ سے زیادٕ، تَمہِ سۭتۍ گژھِ مٔشِتھ۔ مطلب، ژٕ مہٕ تھاو تنہٲیی منٛز، مہٕ تھاو ژٕ پان کِہیٖنۍ، مطلب، کُنُے زوٚن۔ یِتھ کٲٹھۍ چھُ زیادٕ یاد پٮ۪وان، اگر ژٕ کٲنٛسہِ سۭتۍ کَرَکھ نا کَتھ وَتھ، یِتھ کٲٹھۍ چھُ مٔشِتھ گژھان۔ ڈاکٹرن دوٚپُن، "ژےٚ کُس یہِ اَنڈَر پریشَر کران؟" مےٚ اوس خٲلی۔ تی چھِ نا وَنان، وٕچھ، یِتھ کٲٹھۍ یوٗتاہ ژٕ زیادٕ روزَکھ نا کُنی زٔنۍ، یِتھ کٲٹھۍ گژھیو تۄہہِ زیادٕ۔ اگر تُہۍ کٲنٛسہِ سۭتۍ کَتھ کٔرِو نا، بیٚیہِ شِیر کٔرِو، کہِ تۄہہِ کوٚروٕ یہِ شِیر، 5 مِنٹ چھُو تۄہہِ کوٗتاہ دِل آسیو ہلکہٕ گوٚمُت۔ مطلب، کوٗتاہ کال گوٚو تۄہہِ اَتھ، یہِ وَنہٕ ہا بہٕ کٲنٛسہِ، کوٗتاہ کال گوٚو تۄہہِ؟ کیٛاہ برٛیک اَپ ٲسۍ؟ نہ سا، یِمَے وَن ژٕ، یِمَے سِتَم یِم ژےٚ ؤنِتھ ژےٚ وٕنکیٚس، یِم یِتھ کٲٹھۍ چھِ مےٚ گژھان، کوٗتاہ کال گوٚو تۄہہِ وَنان بہٕ وَنہٕ ہا کٲنٛسہِ؟ مےٚ گوٚو اَتھ واریاہ کال دَباوان أنٛدٕرۍ کِنۍ۔ تی چھُ۔ آز ہیٚچِس نہٕ بہٕ برداشت کٔرِتھ کِہیٖنۍ۔ تی چھُ آسان، بوٗزِو یہِ کُن۔ اَمے موٗجوٗب یُتھُے کٲنٛسہِ سۭتۍ کَتھ کَرو نا، تۄہہِ اگر کٲنٛسہِ سۭتۍ کَتھ کٔرِو نا، وۄنۍ چھُنہٕ ضروٗری بوے فرٛٮ۪نٛڈٕے یوت، خۄدا رٔچھِن تَمہِ نِش۔ تۄہہِ چھُ یہِ لَو چھُ گژھان اَکے لَٹہِ زِندگی منٛز، سُہ گژھِ آسُن واقعی۔ یہِ چھُنہٕ، لُکھ چھِ روزان اَصلہٕ کِس تلاشَس منٛز۔ مطلب، مےٚ بَنہِ اَمہِ کھۄتہٕ اَصٕل، مےٚ بَنہِ اَمہِ کھۄتہٕ اَصٕل۔ تِمَے چھِ کَران ٹایم پاس۔ یُس اَکہِ پٔزۍ پٲٹھۍ محبت کَرِ، تٔمِس چھُ اَکے لَٹہِ گژھان۔ اَمہِ سۭتۍ گژھِ، اس لیے کٔرِو تُہۍ کٲنٛسہِ ویٚس چھِنہ، کانٛہہ فرٛٮ۪نٛڈ چھِنہ، تٔمِس سۭتۍ کٔرِو کَتھ۔ ہُہ یہِ، بیٚیہِ کٔرِو، بیٚیہِ مہٕ بِہِو گَرِ زیادٕ کینٛہہ، اورٕ یورٕ کٔرِو، یِتھ کٲٹھۍ چھُ گژھان دِل ہلکہٕ۔ بیٚیہِ یُتھُے تۄہہِ غمَس، مطلب گوٚو غمَس سۭتۍ محبت کَرُن گوٚو مطلب نفرت گژھٕنۍ ہر کُنِچ۔ بس سُے غمٕے یوت مانُن چھُ مےٚ پَنُن۔ بس پَتہٕ گژھِ نہٕ اَمہِ اَپور پیٚیہِ نہٕ یاد کینٛہہ۔ اگر تۄہہِ یہِ تَگیو، خۄداے سُنٛد قسم، اگر اَمہِ پَتہٕ یاد پیٚیہِ۔ وۄنۍ کوٚرُکھٕ تٔمِس خانٛدر؟ نہ، تٔمِس کوٚرُکھ نہٕ وُنہِ۔ وۄنۍ کر چھُس؟ تہِ چھَنہٕ مےٚ پَیی، کر چھُس، کیٛاہ چھُس۔ بیٚیہِ مہٕ تھٲیزیو نہٕ فیس بُکَس، سُہ چھو تۄہہِ فرٛٮ۪نٛڈ FB یَس پٮ۪ٹھ؟ نہ، نہ۔ یا واٹس اَپ نمبر چھا تٔمِس چون؟ نہ، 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 تٔمِس چھُنہٕ کِہیٖنۍ۔ بیٚیہِ کٔرِو پَنُن پان یوٗتاہ تیوٗتاہ تٔمِس تہِ خۄش ہاونُک، مطلب بہٕ چھُس خۄش، مےٚ چھُنہٕ یہِ یاد کِہیٖنۍ۔ یُتھُے کٲنٛسہِ ہُنٛد وَنان چھِنہ، کٲنٛسہِ چھُنہ باسان أمِس چھُ مےٚ سۭتۍ یہِ ہسا یہِ حدٕ کھۄتہٕ زیادٕ، سُہ چھُ پَتہٕ کَران کیٛاہ؟ کَران لَتَن گِنٛدان۔ ٹھیٖک چھا؟ چلو، ٹھیٖک چھُ۔ چلو، کٔرِو تُہۍ گۄڈٕنٮ۪تھ ژھۄپہٕ، بہٕ کَرو تۄہہِ واپَس فون، ٹھیٖک چھا؟ چلو، ٹھیٖک چھُ۔ اوکے، جِگر۔